تھٲیزیو یاد، سُہ چھُنہٕ کٲنٛسی سۭتۍ آسان یُس وَنہِ، ہُہ تہِ چھُ، یہِ تہِ چھُ، یہِ تہِ چھُ۔ سمجھ لینا، یہ کسی کے ساتھ نہیں ہوتا ہے۔ یہِ تھٲیزیو تُہۍ کیٹگورِکلی لیکھِتھ، یُس وَنہِ ہُہ تہِ چھُ، ہُہ تہِ چھُ، ہُہ تہِ چھُ، یہ کسی کے ساتھ نہیں ہوتا ہے۔ یُس وَنہِ صرف چھُ محمد رسول اللہ، میں اس کے لیے جان بھی دینے کے لیے تیار ہوں، بس سمجھ لینا یہ ایمان والا ہے۔ یہِ کیٛاہ چھُ؟ نبی پاک علیہ الصلوۃ والسلامس آیہِ نا تِم منافقین، تِمو کیٛاہ ووٚن؟ وَمِنَ النَّاسِ مَن يَقُولُ آمَنَّا بِاللَّهِ۔ قرآن مجیدن کوٚر بیان، وَمِنَ النَّاسِ مَن يَقُولُ آمَنَّا بِاللَّهِ۔ یِم حض چھِ ونان اسہِ اوٚن ایمان خدایس پٮ۪ٹھ۔ یِم حض چھِ ونان اسہِ اوٚن ایمان، بیٚیہِ اوٚن ایمان ٲخرت کِس دۄہس پٮ۪ٹھ۔ وۄنۍ کیٛاہ گژھِ ہا رۄب یِمن ونُن؟ یِم چھِ کیٛاہ؟ ایمان وٲلۍ؟ اہن حض، ییٚمۍ خدا مون، ٲخرتُک دۄہ مون، یہِ کیٛاہ گوٚژھ آسُن؟ یہِ چھُنہٕ حض ایمان وول؟ مگر اللہ تعالیٰ چھُ قرآن مجیدس منٛز فرماوان، نبی تاجدار علیہ الصلوۃ والسلام، اے محبوب علیہ السلام، وما هم بمؤمنين، یہ مومن نہیں ہے۔ یِم چھِنہٕ کیٛاہ؟ حالانکہ اگر ژٕ وٕچھکھ، عبداللہ بن ابی اوس پران قرآن تمہِ آیہِ، ژٕ دپکھ یُتھ قرآنٕے اوس نہٕ کانٛہہ پران عربس منٛز۔ یِژھ ٲس آواز، یُتھ اوس حُسن۔ اگر ژٕ حُسنُک وٕچھکھ، أمۍ سُنٛد پرکھ حُسن کیٛاہ اوس عبداللہ بن ابیس، اتھ حُسنس برابر اوس نہٕ۔ یِژھ ٲس شکل، یُتھ اوس وضع قطع کمیُک؟ اسلامُک۔ یُتھ اوس وضع قطع اسلامُک، مگر مول چھُنہٕ کتھ؟ لباسس کینٛہہ، مول چھُنہٕ حُسنس کینٛہہ۔ یہِ زن مےٚ پٔتمہِ لٹہِ تہِ تۄہہِ برونٛٹھ کنہِ کوٚر بیان کہِ رسول اللہ صلی اللہ علیہ وسلمو فرمو، اللہ تعالیٰ چھُنہٕ وٕچھان انسان سٕنٛدٮ۪ن صوٗرتن کینٛہہ۔ ان اللہ لا ینظر الی صورکم، رب چھُنہٕ یِہنٛزن صوٗرتن وٕچھان۔ تیٚلہِ کیٛاہ؟ نبی تاجدارن فرمو، رب چھُ وٕچھان یِہنٛدٮ۪ن دِلن، بیٚیہِ چھُ وٕچھان یِہنٛزن نیتن، یِمن کیٛاہ چھُ دِلس منٛز، بیٚیہِ کمہِ آیہِ چھِ یِمن نیت۔ ییٚمہِ آیہِ یِمن نیت آسہِ، تاجدارن فرمو، لکل امرئ ما نویٰ، تٔمِس چھُ تی میلان یہِ تٔمِس نیتس منٛز آسہِ۔ اگر نیتس منٛز کھوٹ اوس، اگر نیتس منٛز نُقص اوس، اگر نیتس منٛز خرٲبی اوس، تو اس کو کبھی اس کا ثواب نہیں ملے گا، اس کو کبھی اس کا اجر نہیں ملے گا، اس کو کبھی اس کا معاوضہ نہیں ملے گا۔ پہلے انسان کو اپنی نیتوں کو درست کرنا ہے۔ کانٛہہ وَنہِ، مےٚ چھُ رسول اللہ سۭتۍ محبت۔ کیٛاہ دَپہِ؟ مےٚ چھُ تاجدارس سۭتۍ کیٛاہ؟ پتہٕ دَپہِ، تاجدارس ٲس نہٕ کُنہِ چیٖزُک اختیار کینٛہہ، یعنی سُہ ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ، سُہ چھُ بے اختیار، تٔمِس چھُنہٕ کانٛہہ اختیار۔ یہِ چھُنہٕ محبت۔ نہ۔ اہل سنہ والجماعتُک عقیدٕ چھُ یہِ کہ ہمارا نبی جو ہے، اس کو اللہ نے باضابطہ اختیار دیا ہے۔ سُہ چھُ با اختیار نبی۔ کیٛاہ چھُ؟ مگر دیُتُس کٔمۍ؟ ذاتِ پاک حضرت، یہ دینے والی ذات اللہ ہے۔ اس کو اللہ نے مالک و مجاز بنایا ہے، اس کو اللہ نے سب کچھ عطا فرمایا ہے۔ ییٚتہِ پروردگار عالمین حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامس تمام جانورن ہٕنٛز بولہِ کرِ عطا، ییٚتہِ رب قرآن مجیدس منٛز کران بیان، فرماوان، وَمَن يُعَظِّمْ شَعَائِرَ اللَّهِ فَإِنَّهَا مِنْ تَقْوَى الْقُلُوبِ۔ رب دپان، تُہۍ کٔرِو میانٮ۪ن نشٲنین تعظیم۔ کمن نشٲنین؟ کمن نشٲنین؟ خانہ کعبس۔ کمن نشٲنین؟ مقام ابراہیمس۔ کمن نشٲنین؟ حجر اسودس۔ کمن نشٲنین؟ صفا مروس۔ رب دپان، یِمن کٔرِو کیٛاہ؟ تعظیم کٔرِو، یِمن کٔرِو ادب، یِمن چیٖزن کٔرِو ادب۔ ؤنِو، ییٚلہِ ژٕ اوٚت چھُکھ گژھان، ژٕ چھُکھ نا خانہ کعبس کیٛاہ کران؟ تَلہٕ وَن، تعظیم چھُکھ نہ حض کران؟ ادب چھَس نہ حض کران؟ ژٕ چھُکھ نا مقام ابراہیمس کیٛاہ کران؟ تعظیم کران، ادب کران، احترام کران۔ ژٕ چھُکھ نا صفا مروس کیٛاہ کران؟ ادب کران، احترام کران۔ ایون أسۍ چھِ آبِ زمزمس تہِ کیٛاہ کران؟ ادب کران، احترام کران۔ ایون أسۍ چھِنہٕ ییٚتہِ بِہِتھ خانہ کعبس کُن پنُن کھۄر کران کینٛہہ۔ دپان، نہ، نہ، یہاں سے قبلہ ہے۔ مےٚ دوٚپ، ہتا وُنہِ ییٚتے چھُ قبلس، جہازس پٮ۪ٹھ پٮ۪وان کھسُن، خانہ کعبس گژھنہٕ خٲطرٕ جہازس پٮ۪وان کھسُن۔ سُے چھُ وُنکٮ۪ن واریاہ دوٗر، سُے چھُ واریاہ دوٗر اسہِ نِش۔ ژٕ کیٛاہ ونان؟ دپان، پھر بھی ہم ادب کرتے ہیں، احترام کرتے ہیں، عزت کرتے ہیں۔ مےٚ دوٚپ، ییٚلہِ یِمن چیٖزن گوٚو عزت، ییٚلہِ حجر اسودس گوٚو عزت، ییٚلہِ مقام ابراہیمس گوٚو عزت، ییٚلہِ صفا مروہس گوٚو عزت، مےٚ دوٚپ، مولا، ان چیزوں کو اگر عزت ملی تو کس سے ملی؟ دوٚپُن، یہِ میوٗل یِمن عزت بطفیل جناب محمد رسول اللہ۔ ییٚلہِ یِمن ادب گوٚو، ییٚلہِ یِمن عزت گوٚو، ییٚلہِ یِمن احترام گوٚو، یِمن چھُ عزت نبی سٕنٛدِ سۭتۍ، یِمن چھُ وقار حضوٗرن ہٕنٛدِ سۭتۍ۔ خانہ کعبس چھُکھ طواف کران، کیازِ؟ ییٚلہِ طواف کوٚرُس جناب محمد رسول اللہ۔ تیا؟ حجر اسودس چھُکھ دور تُلان، کیازِ؟ ییٚلہِ دور تُج حضرت ہاجرہ رضی اللہ تعالیٰ عنہا۔ مقام ابراہیمس پٮ۪ٹھ چھُکھ نماز پران، ییٚلہِ نماز پٔر، ییٚلہِ اتھ پٮ۪ٹھ پایہِ مبارک تھوٚو حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن۔ مےٚ دوٚپ، مولا، ییٚلہِ یِمن چیٖزن ادب گوٚو، احترام گوٚو، عزت گوٚو تہٕ وقار گوٚو، ییٚمہِ سۭتۍ یِمن عزت میلیو، تٔمِس تاجدارس کوتاہ ادب گژھِ آسُن۔ اتہِ چھُ کلامس تہِ کرُن حٮ۪س، چھُنا؟ اتہِ چھُ نبی تاجدار علیہ السلام سُنٛد نامہِ پاک، تمہِ انداز ہیوٚن میانہِ جوانا، میانہِ بایا، میانہِ دوستا تہٕ رفیقا۔ اتھ منٛز گژھی نہٕ ژےٚ، اللہ تعالیٰ بچٲیِن، بے ادبی گژھٕنۍ، اتھ منٛز گژھی نہٕ ژےٚ میانہِ جوانا کُنہِ قٕسمٕچ کوتٲہی گژھٕنۍ۔ کیازِ رب چھُے فرماوان، وتعزروہ، تُہۍ کٔرِو تعظیٖم، تُہۍ کٔرِو ادب، وتوقروہ، بیٚیہِ کٔرِو توقیٖر جناب محمد رسول اللہ۔ وۄنۍ کیٛاہ ووٚن یِمو لوٗکو؟ ومن الناس من یقول آمنا باللہ۔ یِمو ووٚن، دوٚپُکھ، اے خداے، اسہِ اوٚن ایمان ژےٚ پٮ۪ٹھ بیٚیہِ ٲخرت کِس دۄہس پٮ۪ٹھ۔ رب فرماوان، وما هم بمؤمنین۔ اے میانہِ محبوبہ، یِم چھی نہٕ مومن کینٛہہ۔ کیازِ؟ یخادعون اللہ والذین آمنوا وما یخدعون الا انفسهم وما یشعرون۔ خداے ونان یِمس نبی تاجدار علیہ الصلوۃ والسلامس، دوٚپُن، محبوب میانہِ، یِم کیازِ چھی نہٕ مومن، یِم کیازِ چھی نہٕ ایمان وٲلۍ، یِم چھی بے ادب۔ یِم چھی، مےٚ مانُن کیٛاہ کرِ یِمن؟ مےٚ مانُن کرِ نہٕ یِمن؟ نہ، نہ، یِمن چھُ گۄڈٕ ادب کرُن چٲنِس دربارس منٛز۔ یِمن چھُ گۄڈٕ ادب ہیٚچھُن چٲنِس دربارس منٛز۔ ژےٚ چھے نٮ۪ماز پرٕنۍ، یہِ نٮ۪ماز کٔمۍ ہیٚچھنووُکھ؟ نبی تاجدار۔ گوٚو نٮ۪ماز ہیٚچھنوونکھ ژٕ پروردگار سٕنٛدۍ تاجدارن۔ گوٚو ژےٚ چھُے وۄنۍ نٮ۪مازِ منٛز فالو کرُن کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ یِتھ پٲٹھۍ نبی تاجدارن ووٚننے نٮ۪ماز پر، یِتھے پٲٹھۍ چھے پرٕنۍ۔ کیازِ تاجدارن فرمو، صلوا کما رأیتمونی اصلی۔ نماز پٔرِو تِتھے پٲٹھۍ یِتھ پٲٹھۍ وُچھوون پران محمد رسول اللہ۔ کِتھ پٲٹھۍ چھُ پران، وہ آپ خود مطالعہ کیجیے۔ اسہِ گژھن نہ نمازِ ہٕنٛدۍ فرٲیض تہِ آسٕنۍ پتہ، شرٲیط تہِ پتہ آسٕنۍ، وٲجبات تہِ پتہ آسٕنۍ، سُنن تہِ پتہ آسٕنۍ۔ یِم تمام چیٖز گژھن نہ نمٲزِس پتہ آسٕنۍ۔ أمِس ییٚلہِ نہٕ بِچٲرِس پَیی کیٛاہ نماز پرِ، أمِس ییٚلہِ نہٕ نبی تاجدار سُنٛد طریٖقے پتہ چھُ وُنیُک تام نماز، یہِ کیٛاہ نماز کرِ ادا؟ أمِس ییٚلہِ نہٕ خبرٕے، أمۍ ییٚلہِ نہٕ سٹڈی کوٚر تاجدار علیہ السلام، یہِ کیٛاہ نماز پرِ؟ اللہ تعالیٰ چھُس فرماوان، اے میانہِ محبوب علیہ السلام، یِم چھی نہٕ کیٛاہ؟ تَلہ ؤنِو سٲری۔ یِم چھِنہٕ مومنٕے، یِمو کوٚر دعویٰ، اَسہِ اوٚن ایمان کَس پٮ۪ٹھ؟ بیٚیہِ کوٚر یِمو دعویٰ، اَسہِ اوٚن ایمان ٲخرت کِس دۄہس پٮ۪ٹھ۔ رب کیٛاہ فرماوان؟ یخادعون اللہ والذین آمنوا، یِم چھِ دھوکہٕ دِوان، یِم چھِ فریب دِوان خدایس بیٚیہِ ایمان والٮ۪ن۔ حالانکہ وما یخدعون الا انفسهم وما یشعرون۔ اے میانہِ نبی، یِم کیٛاہ دھوکہٕ دِن خدایس؟ یِم کیٛاہ دھوکہٕ دِن ایمان والٮ۪ن؟ بلکہِ یِم چھِ دھوکہٕ دِوان پٲنۍ پانس پانسٕے۔ یِم چھِ نۄقصان واتناوان پننِس وجوٗدس پانے۔ یِم چھِ تکلیف واتناوان پننِس جسمس پانے۔ کیازِ؟ یِمن چھُ باسان أسی چھِ ایمان وٲلۍ، یِمن چھُ باسان أسی چھِ جنتی، یِمن چھُ باسان اسہِ ہیوٗ دیٖن چھُنہٕ کٲنٛسہِ سمجھی آمُت۔ یِم ٲسۍ یِمن صحابن ٹھٹھٕ کران، یِم ایمان وٲلۍ ٲسۍ، یِمن ٲسۍ کیٛاہ کران؟ ٹھٹھٕ کران، مذاق کران، یِمن ٲسۍ بُرٕ بلہٕ ونان۔ قرآن مجیدن کوٚر بیان، میانہِ محبوبہٕ، یِم کیازِ چھِی نہٕ مومن؟ یِم کیازِ چھِی نہٕ ایمان وٲلۍ؟ رب فرماوان، فی قلوبهم مرض فزادهم الله مرضا۔ محبوب میانہِ، یِہنٛدٮ۪ن دِلن منٛز چھُ یہِ دود، یِمن چھُ یہِ مرض۔ یہِ مرض کیٛاہ چھُ؟ یِم کرہن نہٕ ژےٚ ادب، یِم کرہن نہٕ ژےٚ تعظیم، یِم کرہن نہٕ ژےٚ یا رسول اللہ توقیر کینٛہہ۔ لیکن مےٚ کتھ چھِ یِم ضروٗرت؟ یِم چھِی نہٕ ایمان وٲلی یوٚت کال نہٕ یِم کیٛاہ کرنَے؟ ژےٚ ادب کرنَے، ژےٚ تعظیم کرنَے، ژےٚ ٹاٹھہِ نبی علیہ السلام محبت کرنَے۔ یِم چھِی نہٕ تیٖتِس کالس مومنٕے، ایمان وٲلی۔ فی قلوبهم مرض فزادهم الله مرضا ولهم عذاب الیم۔ یِہنٛدِ خٲطرٕ چھُ خداین بوٚڑ عذاب تھوٚمُت تیار۔ ہُمِس سۭتۍ تہِ، ییٚمِس سۭتۍ تہِ، ییٚمِس سۭتۍ تہِ، ییٚمِس سۭتۍ تہِ۔ اتھ چھِ ونان تٔمِس راتہٕ کیٖل سٕنٛدۍ پٲٹھۍ کیٛاہ بدلاوُن؟ رنٛگ۔ یہِ یوٚتَتھ گژھان، یہِ چھُ سُے رنٛگ۔ یِم لُکھ چھِنہٕ خۄدایَس پسنٛد۔ یِم سٲرسٕے منٛز آسان ہاں میں ہاں مِلاوان۔ اے اہن حظ، ہے پوٚز حظ چھُکھ وَنان۔ درٛاو ہُمِس نِش، ہُمۍ کٔر وۄنۍ ہُمِس، اے اہن حظ، ہے پوٚز حظ چھُکھ وَنان۔ درٛاو ہُتہِ، اے اہن پوٚز حظ، ژٕ چھُکھ پوٚز وَنان۔ اَدٕ کیٛاہ؟ أمِس کیٛاہ چھُ ژَیہِ کیٛاہ سا مقصد؟ فتنہٕ تُلنُک، فساد تُلنُک، لڑٲے تُلنُک، جھگڑٕ تُلنُک۔ اس کو کوئی اور کام ہوتا ہی نہیں۔ یہِ وٕچھان ژٕ یا نیٚبرٕ کنہِ سڑکہِ پٮ۪ٹھ جماعتھا کٔرمٕژ کھڑا تہٕ چھُ پھِس پھِس کران۔ یِمن چھِ الگ پارٹی آسان۔ یِمن لُکن چھِ آسان، یِمن گوٚو الگ ٹولہٕ۔ یُس یہِ فتنُک ٹولہٕ چھُنہ آسان، چھُ آسان الگ۔ یا بیٚہن یِم دُکانس پٮ۪ٹھ، نتہٕ بیٚہن یِم نیٚبرٕ کنہِ پینجہِ پٮ۪ٹھ، نتہٕ آسہِ یِمو کُنہِ جایہِ پٮ۪نٛڈا وٮ۪نٛڈا لٔجمٕژ، بس آسان یِم، یِم چھِ آسان دۄہس کران یِہوٚے اکھ أکۍ سٕنٛز۔ یِمن گٔے یِہوٚے کٲم۔ اَمہِ بغٲر چھَنہٕ یِمن کٲمہ آسان۔ ترقی کِتھ پٲٹھۍ کرو؟ علاقہٕ کِتھ پٲٹھۍ بدلہِ؟ یتھ کِتھ پٲٹھۍ یی تھوڑا بہت کیٛاہ سُدھار؟ ان کو ان کی فکر نہیں ہے۔ یِم چھِ دَپان، یہِ کِتھ پٲٹھۍ وَسہِ، یہِ کِتھ پٲٹھۍ والہون، یہِ کِتھ پٲٹھۍ کَرہون، یَتھ کِتھ پٲٹھۍ گژھِ نظام درہم تہٕ برہم، یہِ کِتھ پٲٹھۍ گژھِ ختم۔ ایسے لوگ اللہ کو پسند نہیں ہے۔ ربس چھِ تِم لُکھ پسند یِم سٹریٹ فارورڈ آسن، یِمن أنٛدرٕ تہِ کیٛاہ آسہِ، سُے کلام، نیٚبرٕ تہِ آسہِ زبٲنۍ پٮ۪ٹھ سُہ کلام۔ پتہٕ یہِ کٲنٛسہِ ٹیوٚٹھ لٲگتن یا موٚدُر لٲگتن، أمِس چھَنہٕ تَمہِ چیٖزٕچ پرواہ آسان۔ آ، توے ووٚن، یہ غلامانِ محمد جان دینے سے نہیں ڈرتے، یہ سر رہ جائے یا کٹ جائے، کوئی پرواہ نہیں کرتے۔ یِمن چھنہٕ امہِ چیٖزٕچ آسان فِکر۔ یِم منافقین چھِ آسان سارنٕے سۭتۍ۔ یِمن چھُ آسان پنُن مفاد، یِمن چھُ آسان پنُن مقصد۔ سُہ گژھِ نہٕ آسُن، نہ، یہِ گژھِ آسٕنۍ رضا۔ کٔمۍ سٕنٛدۍ؟ ذاتِ پاکہِ حضرتِ اللہ۔ ربس چھِنہٕ یِم مفاد پسند لُکھ پسند۔ آ، اللہ تعالیٰ چھِ تِم لُکھ پسند یِمن زبٲنۍ پٮ۪ٹھ تہِ آسہِ سُے کلام، دِلس منٛز تہِ آسہِ سُے کلام۔ قرآن مجیدن کوٚر بیان، فی قلوبہم مرض۔ دَپان میانہِ نبی علیہ السلام، یِم کیازِ چھِ نہٕ ایمان وٲلۍ؟ کیونکہ ان کے دل میں ایک بات ہے اور زبان پہ ان کو ایک بات ہے۔ ابو لہب کے پاس جاتے ہیں تو اس کا لباس پہن کے اس کے ساتھ ہوتے ہیں، آپ کے دربار میں آتے ہیں، آپ کا لباس پہن کے آپ کو کہتے ہیں ہم آپ کے ساتھ ہیں، اس لیے میرے نبی یہ مومن ہے ہی نہیں۔ اتہِ چھِ نماز پران، اتہِ چھُ قرآن پران، اتہِ چھِ ذکر کران۔ قرآن واضح چھُ یِمن متعلق۔ اللہ تعالیٰ فرماوان، فی قلوبہم مرض فزادہم اللہ مرضا۔ یِہنٛدٮ۪ن دِلن منٛز چھُ کیٛاہ؟ دود۔ یہِ دود چھُ یِمن دۄہ کھۄتہٕ دۄہ، یہِ بڑایہِ یِمن خداے، کیٛازِ اتھ چھنہٕ یِمن فرقا یِوان۔ تیٚلہِ کیٛاہ یِمن ہٕنٛدِ خٲطرٕ رب دپان؟ دوٚپُن، میانہِ محبوب، ولہم عذاب الیم۔ یِہنٛدِ خٲطرٕ چھُے مےٚ تھوٚومُت بوٚڑ عذاب۔ اکھ گوٚو نا عذاب، بیٛاکھ گوٚو بوٚڑ عذاب۔ ییٚلہِ خداے وَنہِ بوٚڑ، ییٚلہِ خدا وَنہِ بوٚڑ، یہِ بوٚڑ کوتاہ آسہِ؟ ییٚلہِ رب فرمایہِ، یہِ چھُ بوٚڑ عذاب، خطرناک عذاب، دردناک عذاب، تلا مےٚ وَن، یہِ کوتاہ خطرناک آسہِ، یہِ کوتاہ دردناک آسہِ؟ کمن ہٕنٛدِ خٲطرٕ؟ منافقینن ہٕنٛدِ خٲطرٕ، دروین ہٕنٛدِ خٲطرٕ، یِمو نہٕ تعظیٖم کوٚر جناب نبی تاجدارس، یِمو نہٕ تعظیٖم کوٚر جناب رسول کائناتس۔ مےٚ کوٚر نا پٔتمہِ جمعہ بیان، حضرت قیس سُنٛد واقعہ، آیت گٔے نٲزِل، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی۔ حالانکہ یہِ آیت گٔے نہٕ أمِس پٮ۪ٹھ نٲزِل کینٛہہ، بلکہ یہِ کٔر خداین نٲزِل۔ کیازِ؟ دوٚپُن، یِم گٔژھۍ نہٕ بے ادبی کرٕنۍ در دربارِ جناب نبی تاجدار علیہ السلام۔ یِہنٛز عملہٕ گژھن نہٕ ضایع گژھنہِ کینٛہہ، یِہنٛز عملہٕ گژھن نہٕ برباد گژھنہِ کینٛہہ۔ ہُمۍ نی آیت پانس کُن تہٕ یہِ لوٚگ ودنہِ۔ نبی تاجدارن ژھونٛڈ پنُن یار پننہِ محفلہِ منٛز، دوٚپُن، از چھُ یارٕے غٲب، از چھُ میون وفادارٕے غٲب۔ کٔمۍ تانۍ ووٚننس، ٹاٹھہِ نبی وتہِ سمکھیوم تہٕ سُہ اوس ودان، سُہ اوس اوٚش تراوان۔ تٔمۍ دوٚپ، آیت گٔے نٲزِل، شاید گٔے مے پٮ۪ٹھ نٲزِل، کیازِ أمِس اوس خداین بوزنٕچ صلٲحیت دِژمٕژ کمٕے پٲٹھۍ۔ ییٚلہِ کانٛہہ گوٚب بوزان، یہِ چھُنا کلام تہِ تھدے کران۔ أمِس باسے آیت گٔے، أمۍ کوٚر ادب، یہِ گوٚوُے نہٕ دربارِ نبیَس۔ ژٕ وٕچھ ادبُک مقام کیٛاہ چھُ۔ وٕچھ ایمان وٲلۍ کم چھِ، وٕچھ مومن کم چھِ، یہِ گوٚوُے نہٕ دربارِ نبیَس منٛز۔ أمِس آو وننہٕ، ژٕ کیٛازِ گوکھ؟ دوٚپُن، مےٚ چھُنا مرض، مےٚ چھُنا عادت، بہٕ چھُس نہ کلام تھدِ کران۔ خبر شاید گٔے آیت میانی موٗجوٗب نٲزِل۔ یہِ لوٚگ ودنہِ، دوٚپُن، پانو نمازے مۄکلے، پانو عبادتٕے مۄکلے، پانو وۄنۍ کیٛاہ کرکھ؟ منٛگ معٲفی پروردگارس، کرٕ زارٕ پار نبی تاجدارس، دیوس معٲفی دی اللہ۔ تاجدارس دوٚپنکھ، نا، نا، یہِ نا گٔے تٔمۍ سٕنٛدِ خٲطرٕ آیت نٲزِل۔ تٔمِس دٔپِو یوٗرۍ، ول ول بُلاوان چھُے محمد رسول اللہ۔ اے میانیو جوانو، ادب، ادب، ادب تہٕ احترام۔ یِمو کَرِ پننہِ زبان بند۔ ییٚلہِ یہِ آیت نٲزِل گٔے، اَمہِ پتہٕ آیہِ در خدمت نبی پاکس نِش حضرت فاروق اعظم رضی اللہ عنہ، اَمہِ پتہٕ آو حضرت ابو بکر صدیق رضی اللہ عنہ۔ یِمو انہِ گرے پننٮ۪ن دہانن منٛز لۄکچہِ لۄکچہِ کنہِ بٔرِتھ۔ یِم چھِنہٕ وۄنۍ کلامے کھولان، دستہِ دہانہِ مبارکٕے کھولان۔ تاجدارن فرمو ابو بکر صدیقس، اے میانہِ یار، از کیازِ چھُکھ ژھۄپہٕ کٔرِتھ، کلام کیازِ چھُکھ نہٕ کران؟ أمۍ مُژروو دہان، اَمہِ منٛز کجن کنہِ نٮ۪بر۔ دوٚپُن، محبوبا، آیت حض گٔے نٲزِل۔ ربن فرمو، یُتھ نہٕ آواز گژھِوٕ تاجدار سٕنٛزِ آوازِ کھۄتہٕ بُلند۔ أسۍ چھِ دپان، اسہِ گٔژھ نہٕ الگب تہِ گژھٕنۍ آواز بُلند کینٛہہ۔ الگب۔ اکھ گوٚو نہٕ عمداً تہٕ قصداً، بیٛاکھ گٔے الگب۔ ییٚلہِ یِم دربارِ نبیَس منٛز ٲسۍ یِوان، دَپان، یِم ٲسۍ اَمہِ آیہِ بیٚہوان، زَن تہِ ٲسۍ مۄردٕ آسان۔ زَن تہِ ٲسۍ صحابہ کیٛاہ آسان؟ مۄردٕ آسان۔ زَن تہِ ٲسۍ نہٕ یَتھ دُنیاہَس منٛز آسان کینٛہہ۔ دَپان، یِمَن ٲسۍ جانوَر یِوان، یِم ٲسۍ کَلَن پٮ۪ٹھ بیٚہوان، یِمَن ٲس نہٕ یہِ تہِ پَیی، یِم جانوَر یِوان کَر ٲسۍ تہٕ نیران کَر ٲسۍ۔ اما یہِ کیٛاہ دٔلیٖل؟ دوٚپُکھ، یا چھُ تعظیٖمِ نبی، یا چھُ احترامِ نبی، یا چھُ محبتِ نبی۔ اے وقتہٕ کیو جوانو، میانیو عزیزو، حضورو پٔر اکہِ دۄہ ژور رکعت واجہ نماز چھِ، یِمو پرِ زٕے رکعت۔ سٲری یار چھِ پٔتۍ کِنۍ بِہِتھ، کٕہٕنۍ چھُنہٕ ہٮ۪کان ؤنِتھ، ٹاٹھہِ نبی زٕے حض پرِوٕ۔ کٲنٛسی کوٚر نہٕ جُرت۔ فاروق اعظم گوٚو کھڑا، دَپان، محبوب میانہِ، زُو ووٚنمَے حض، گاش ووٚنمَے حض، أزکہِ بعد چھا نمازِ ظہر پرنہِ زٕے رکعت؟ یہِ نہٕ کینٛہہ تۄہہِ پرِوٕ۔ ادب، احترام۔ دوٚپنس، کیازِ میانہِ یارٕ؟ دوٚپنس، اسہِ حض پرِ زٕے یا رسول اللہ۔ دوٚپنس، زٕے پریا؟ دوٚپنس، نہ، برابر ژور، ؤتھِو بیٚیہِ زٕ پرو۔ آہا، ؤتھِو بیٚیہِ زٕ پرو۔ اے وقتہٕ کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، یہِ کیٛاہ چھُ؟ یہِ چھُ ادبِ نبی، یہِ چھُ احترامِ نبی، یہِ چھُ تعظیٖمِ نبی۔ اما یہِ تعظیٖم کوٚر نہٕ اسے یوت کینٛہہ۔ امام مالک رحمت اللہ تعالیٰ علیہ ییٚلہِ مدیٖنس منٛز نیران، أمۍ لٲجی نہٕ مدیٖنس منٛز پننہِ زندگی منٛز چپٕنۍ۔ لٲجمٕژٕے چھنہٕ۔ مطالعہ کٔرِو امام مالک، یہِ اوس روزٲنی أتھۍ، یہِ اوس روزٲنی أتھۍ۔ محدث۔ أمۍ چھنہٕ مدیٖنس منٛز کیٛاہ لٲجمٕژ؟ چپنی۔ أمِس آو وننہٕ، امام مالک، کیٛاہ دٔلیٖل؟ دوٚپُن، بہٕ لاگا چپٕنۍ، نعلین لاگا، مگر پَیی چھم نہٕ کتٮ۪تھ کتٮ۪تھ آسہِ تاجدار سُنٛد قدمِ ناز پیوٚمُت۔ کتٮ۪ن کتٮ۪ن آسہِ رسوٗلِ تاجدارن ہُنٛد قدمِ ناز پیوٚمُت۔ اوے کوٚر امام احمد رضا خان فاضل بریلی علیہ الرحمن بیان، دوٚپُن، حرم کی زمیں اور قدم رکھ کے چلنا۔ دوٚپُن، اے حاجا، حسا کٔرۍ زِ یا چھے ادبِ نبی، ییٚتہِ ہا چھُے تعظیٖمِ نبی، ییٚتہِ ہا چھُے احترامِ نبی، ییٚتہِ ہا ترٲوزِ قدم تہِ بڑٕ حساب سان۔ حرم کی زمیں اور قدم رکھ کے چلنا، قدم رکھ کے چلنا، یعنی ادبُک ترٲوزِ قدم، احترامُک ترٲوزِ قدم، تعظیٖمُک ترٲوزِ قدم۔ بڑٕ عٲجزی سان، انکسٲری سان گٔژھۍ زِ، کیازِ امہِ ادبُک خیال چھُے کوٚرمُت، امہِ ادبُک خیال چھُے ژےٚ فرمومُت ذاتِ پاکہِ حضرتِ۔ دوٚپنَے، اتہِ تھٲیزِ خیال۔ حرم کی زمیں اور قدم رکھ کے چلنا، ارے سر کا موقع ہے او جانے والے۔ دوٚپنَے، ہیو، ییٚتہِ ہا تھٲیزِ ادبُک خیال، احترامُک خیال، کیازِ ییٚتہِ ہا چھِ بزرگانِ دین آمٕتۍ، بٕتھِ کھکھرِ، کھکھرِ، کھکھرِ روضۂ رسولس۔ تِم آیہِ سیٖنہٕ سۭتۍ، تِم آیہِ نہٕ پایو سۭتۍ۔ تِمو دوٚپ، نہ، أسۍ یِمو سیٖنہٕ سۭتی۔ امام جامع درٛاو اَمی آیہِ۔ امام جامع درٛاو اَمی آیہِ۔ خٲبۍ آو پروردگار عالمین سُنٛد نبی علیہ السلام اتھ کِس بادشاہس، دوٚپنس، اورٕ چھُ شخص پکان، یہِ کٔرِہُن قابوٗ۔ یہِ کٔرِہُن قابوٗ، یہِ رٔٹِہُن۔ یہِ آو رٹنہٕ زنجیٖرن منٛز، کوٚرُکھ بنٛد۔ بیٚیہِ آو خٲبۍ۔ دوٚپنس، یہِ نہ چھُنہٕ قۭدۍ کینٛہہ، یہِ چھُنہٕ مُجرِم۔ نہ، یہِ چھُ عاشق۔ اگر أتھۍ حالتس منٛز یہِ روضۂ رسولس نِش آیے، ییٚمہِ حالتس منٛز یہِ گرِ درٛامُت اوس، اگر یہِ أتھۍ حالتس منٛز آیے روضۂ رسولس، مےٚ نہ لگہِ ہا نہٕ کٕہٕنۍ چارٕ روضہٕ منٛز نٮ۪بر نیرنس تہٕ أمِس سۭتۍ مصافحہ کرنس۔ یہ ادب ہے، یہ احترام ہے، یہ آپ کی اور میری سمجھ میں نہیں آئے گا۔ یہِ یی نہٕ ژےٚ تہٕ مےٚ سمجھس منٛز کینٛہہ۔ اتھ ووٚن علمدارن، عقل تہٕ فکر تور کوٚت سوزکھ؟ عقل تہٕ فکر تور کوٚت سوزکھ؟ کٲنٛسہِ نبا ہیوٚت مالہِ چتھ سُہ دٔریاو۔ اتہِ چھنہٕ چٲنۍ تہٕ میٲنۍ عقل کران کٲم کینٛہہ۔ یہِ عقل چھِ پٮ۪وان سایڈس ترٛاوٕنۍ، اتھ عقلہِ چھُ پٮ۪وان خش کرُن۔ ییٚلہِ عاشق چھُ بنان، یہِ عاشق ییٚلہِ امہِ آیہِ بنہِ، أمِس چھُ خوابس منٛز تہِ دستگیری کران محمد رسول اللہ۔ یِتھ کٔنۍ امام بوصیریس کٔرٕن۔ 10 ؤرین گوٚو بٮ۪مار، 10 ؤرین۔ یہِ اوس نہٕ نعت خوان کینٛہہ۔ سٹارٹ ییٚلہِ تُہۍ أمۍ سٕنٛز ہسٹری پٔرِو، یہِ چھُنہٕ نعت خوان اوسمُت کینٛہہ، بعدس منٛز بنیو نعت خوان۔ بعدس منٛز لٲگۍ أمۍ لیکھٕنۍ نعت نبی تاجدارس، بعدس منٛز بنیو عاشق۔ مگر عاشق بنیو تیُتھ، یہِ بنیو نہٕ دُریوے۔ أمۍ اگر سودا کوٚر، أمۍ کوٚر واقعی سودا رسول تاجدارس۔ پیرالائز گوٚو، فالج گٔے، 10 ؤرین چھُنہٕ علاجی بنان۔ کٔژن؟ بسترس پٮ۪ٹھ چھُ پڑا، نیٚچویو تہِ ترٛوو، عیالن تہِ ترٛوو، کٕہٕنۍ چھُنہٕ مانان، کیٛاہ کرُن؟ علاج۔ دوٚپنہٕ، گوٚبریو، دُنیٲوی ڈاکٹر مۄکلے، دُنیٲوی حکیٖم، دُنیٲوی طبیب مۄکلے۔ بابا ہاں، بہت کوشش کی ہم نے آپ کو علاج کرانے کی، لیکن علاج نہیں ہو سکا۔ اب ہم معذرت چاہتے ہیں۔ کہا، بیٹے، آپ کا علاج ختم ہو گیا، اب میں اس بارگاہ میں جا رہا ہوں جہاں سے نہ جانے کتنے مریض ایسے آئے جو شفا یاب چلے گئے۔ دوٚپنَس، ٹاٹھہِ، سُہ دربار کُس چھُ؟ دوٚپنَکھ، وہ دربار مصطفیٰ ہے۔ کٔرِو غسل مےٚ، لٲگِو نٔے پَلو مےٚ، کٔرِو مےٚ سۭتۍ، مےٚ ترٛٲیِو کمرس منٛز تنہا۔ امام بوصیری رحمت اللہ تعالیٰ علیہ، أمۍ لوگ قصیدٕ لیکھُن جناب نبی تاجدارس۔ قصیدہ بردہ۔ اتھ پیوٚو ناو قصیدہ، اوٚتام اوس ژھوٚرُے قصیدٕ، اوٚتام اوس نہٕ قصیدہ بردہ کینٛہہ۔ فرماوان یُتھُے قصیدٕ لوگُن لیکھُن، یہِ قصیدٕ لیکھان لیکھان گٔیَس غنوٗدگی۔ کیٛاہ گٔیَس؟ اوٚش حض ووٚتھُس۔ اوٚش حض ووٚتھُس۔ دوٚپنَس، میانہِ نبی علیہ السلام، دُنیٲوی ڈاکٹرو ترٛووُس، حکیٖمو ترٛووُس، طبیٖبو ترٛووُس۔ اے میانہِ نبی، مےٚ نعت لیکھمَے۔ اے محبوب میانہِ، بے چون نعت خوان۔ بنہِ نا مےٚ شفا؟ یا أمِس غنوٗدگی گٔے۔ أتھۍ قصیدس پٮ۪ٹھ دپان امام بوصیری رحمت اللہ تعالیٰ علیہ، مےٚ وُچھ أتھۍ رٲژ منٛز خوابس منٛز محمد رسول اللہ۔ أمۍ دوٚپ مےٚ، ما امام تَلہ یوٗرۍ وَل، کیٛاہ دلیٖل؟ دوٚپُن، میانہِ نبی، مےٚ حض چھُ دود یپٲرۍ، پیرالائز گوٚمُت چھُس، 10 ؤرین چھُس بسترس منٛز پڑا۔ کانٛہہ دُنیٲوی حکیٖمو تہِ ترٛووُس، ڈاکٹرو تہِ ترٛووُس، لاعلاج کوٚرُس تمامو۔ اگر ژےٚ تہِ بہٕ ترٛووتھس، مےٚ ما دِن پامہٕ لکھ؟ دوٚپنم، ژٕے نعت خوان اوسُکھ، ژٕے دم اوسُکھ دِوان تاجدارن۔ اما وۄنۍ کیازِ گٔیی نہٕ فرق؟ لُکھ ما دِنم پامہٕ؟ دپان خوابس منٛز امام بوصیری رحمت اللہ علیہ، أمۍ تاجدارن دوٚپنم، تَلہ یوٗرۍ وَلہٕ، مےٚ ہاو کپٲرۍ چھُے تکلیف۔ حضورو تُل لبِ دہن تہٕ یہِ کوٚرنس اتھ اپٲرۍ یپٲرۍ یہِ حرکت گٔمٕژ ٲس۔ امہِ پتہٕ تُجُن ردایہِ مبارک، دوٚپنس، اے میون امام، یہِ گٔیی اتھ قصیدس لیکھنس ڈٲلۍ۔ اوٚتام اوس ژھوٚرُے قصیدٕ۔ ییٚلہِ یہِ ڈٲلۍ دِژنس، ییٚلہِ یہِ تحفہٕ دیُتنس، ییٚلہِ یہِ ردا دِژنس، امہِ پتہٕ دوٚپُن، یہِ چھُ قصیدہ بردہ۔ یہِ چھُ قبوٗل کوٚرمُت جناب محمد رسول اللہ۔ عاشق ییٚلہِ وٕنکٮ۪ن تہِ آلو کرِ تاجدارس، یہِ گژھِ تمہِ آیہِ عاشق آسُن۔ وٕنکٮ۪ن تہِ دِیَس دیٖدار، دیٖدار دِیَس، مگر یہِ گژھِ تمہِ آیہِ، یہِ گژھِ بنُن۔ چانہِ تہٕ میانہِ قرضٕچ چھنہٕ کتھٕے۔ رجوع کر رسول تاجدارس کُن، رجوع کر ذاتِ پاکہِ حضرت۔ ربن فرمونس، وما هم بمؤمنين، یِم چھِی نہٕ مومن کینٛہہ۔ کیازِ؟ یِمن چھُے نہٕ ادبٕے، یِمن چھُے نہٕ تہذیٖبٕے۔ یِم نہٕ چٲنۍ بنن، میٲنۍ کتھ۔ یِم نہٕ چٲنہِ دربارٕکۍ چھِ، میانہِ دربارٕکۍ کوٚت گژھن تِم؟ تہذیٖبِ رسول ہیٚچھِو، ادبِ نبی ہیٚچھِو، رسولِ کائنات صلی اللہ علیہ وسلم سۭتۍ ہیٚچھِو محبت کرُن۔ یہِ محبت کتھ چیٖزس چھُ ناو؟ پہلے اس کو پڑھو۔ محبت کتھ چیٖزس چھِ ونان؟ ییٚتہِ چھُے دُنیٲوی لڑکی سۭتۍ گژھان غٲر شرعی محبت، یہِ ونان چھُے تی چھُ کران۔ ریش اگر ژوٚر پٲنۍ اوسُے، أمۍ ووٚن، نہ، یہِ چھُے نہٕ سجان کینٛہہ، دوٚیمہِ دۄہٕے چھُکھ نٲیدَس نِش گژھان، یَتھ کر ژھوٚٹ۔ کیٛازِ؟ تٔمۍ ووٚن نہٕ، یہِ چھُنہٕ سجنٕے۔ آز اگر خاندارس وۄنۍ خاندارِ دَپٮ۪س، ہَتہٕ ژےٚ چھُے نہٕ ریشی سجان بٕتھِس پٮ۪ٹھ، یہِ چھُ مانان کٔمۍ سُنٛد؟ ییٚمِس تاجدار سُنٛد أمِس مانُن اوس، یہِ کُس محبت کرِ تاجدارس سۭتۍ؟ یہِ کیٛاہ دعویٰ کرِ مےٚ چھُ تاجدارس سۭتۍ محبت؟ یہِ چھُ بنیومُت جوروں کا غلام۔ ایسی حالتیں ہو رہی ہے۔ محبت اگر ژےٚ وٕچھُن چھی نا، پہلے اس محبت کو پڑھو۔ گۄڈٕ پر یہِ محبت۔ عشاقانِ رسولو کمہِ آیہِ چھُ محبت کوٚرمُت نبی تاجدارس سۭتۍ؟ پتہٕ کر پننِس پانس سۭتۍ حساب پانا، ژٕ کُس محبت چھُکھ کران نبی تاجدارس سۭتۍ؟ اللہ تعالیٰ فرماوان، فی قلوبہم مرض فزادہم اللہ مرضا۔ یِہنٛدٮ۪ن دِلن منٛز چھُ کیٛاہ؟ دود۔ یہِ دود چھُ دۄہ کھۄتہٕ دۄہ یِمن بڑان۔ بڑاون وول کُس چھُ؟ تیٖتِس کالس بڑایکھ سُہ، ییٖتِس کالس نہٕ یِم بنن کٔمۍ سٕنٛدۍ؟ جناب نبی تاجدارن ہٕنٛدۍ۔ پتہٕ کیٛاہ؟ ولہم عذاب الیم۔ یِہنٛدِ خٲطرٕ چھُ سخت عذاب، خطرناک عذاب۔ تو اللہ تعالیٰ فرماوان، بما کانوا یکذبون، کیٛازِ؟ یِم چھِ اپزیٲرۍ۔ یِم چھِ اپزیٲرۍ، چھِنہٕ خۄدایس پسند، رب ذوالجلالس چھِنہٕ اپزیٲرۍ پسندٕے۔ ییٚلہِ نہٕ اپزیٲری چھِ پسند، تیٚلہِ کیٛاہ نماز پرِ یہِ؟ گوٚو گۄڈٕ چھُ انسانس بنُن پٔزیور۔ کیٛاہ چھُس بنُن؟ پتہٕ کیٛاہ فرماوان اللہ تعالیٰ؟ وَإِذَا قِيلَ لَهُمْ لَا تُفْسِدُوا فِي الْأَرْضِ۔ ییٚلہِ یِمن یِوان وننہٕ، متہ تُلتو زٔمیٖنس پٮ۪ٹھ فساد۔ کیٛاہ؟ مہ تُلِو لڑایہِ کتھ پٮ۪ٹھ؟ مہ تُلِو فساد۔ کتھ کوٚروٕ یہِ بٹوارا؟ منافقو، کتھ تُجِو پانہٕ ؤنۍ کیٛاہ؟ لڑٲے۔ تیٚلہِ رۄب چھُکھ دپان، ییٚلہِ یِمن وننہٕ یِوان، وَإِذَا قِيلَ لَهُمْ لَا تُفْسِدُوا فِي الْأَرْضِ، مہ تُلِو زٔمیٖنس پٮ۪ٹھ کیٛاہ؟ لڑایہِ، فتنہٕ، فساد، جھگڑٕ، مہ تُلِو، مہ کٔرِو لڑاے۔ یِم کیٛاہ ونان روٗد؟ قالوا انما نحن مصلحون۔ أسۍ کتہِ چھِ لڑٲے تُلان؟ أسۍ کتہِ چھِ لڑٲے تُلان؟ أسۍ چھِ کران اصلاح۔ أسۍ چھِ درٛامٕتۍ لُکن کیٛاہ کرنہِ؟ اصلاح کرنہِ، حقٕچ دعوت دِنہِ، توحیٖدٕچ کیٛاہ؟ دعوت دِنہِ۔ أسۍ چھِ درٛامٕتۍ پروردگار عالمین سُنٛد پیغام پھٲلاونہِ۔ رۄبا، أسۍ کتہِ چھِ لڑٲے تُلان؟ قرآن مجید کران، الا انہم ہم المفسدون۔ خبردار، یِمے چھِ فساد تُلان وٲلۍ۔ یِم یہِ ونان چھِ، أسۍ کتہِ چھِ لڑٲے تُلان؟ یِمے چھِ کیٛاہ؟ فساد تُلن وٲلۍ۔ یِمے چھِ لڑٲے تُلن وٲلۍ۔ یِمے چھِ فتنہٕ تُلن وٲلۍ۔ تیٚلہِ قرآن مجید کران بیان، الا انہم ہم المفسدون ولکن لا یشعرون۔ مگر یِمن چھُنہٕ شعوٗرٕے، یِمن چھُنہٕ امہِ کتھِ ہُنٛد شعوٗرٕے۔ تو پتہ چلا، دُنیاہس منٛز چھُ ایمان، سُہ چھُ تعظیٖمِ رسول، ادبِ رسول، احترامِ رسول۔ اللہ تعالیٰ فرمان، انما ارسلناک شاہدا و مبشرا و نذیرا۔ گوٚو ہر کُنہِ مرحلس منٛز چھُے ژےٚ ملحوظ نظر تھاوُن جناب محمد۔ قربان کرکھ، اتھ منٛز تہِ چھُے نبی تھاوُن کیٛاہ؟ أمۍ کِتھ پٲٹھۍ ووٚن اَسہِ کیٛاہ کٔرِو؟ قربان کٔرِو۔ پتہٕ کیٛاہ کٔرِو اتھ قربانس؟ کمہِ آیہِ بٲگرٲیِو؟ کمہِ آیہِ؟ گوٚو ادبہٕ کِس دٲیرس منٛز، احترام کِس دٲیرس منٛز۔ حج کرکھ، امہِ حج خٲطرٕ چھُے ژےٚ گۄڈٕ پرُن محمد رسول۔ روزٕ دارکھ، امہِ روزٕ خٲطرٕ چھُے ژےٚ پرُن گۄڈٕ محمد رسول اللہ۔ کمہِ آیہِ ووٚن نبی تاجدارن؟ تعظیٖم کر، احترام کر، ادب کر۔ گوٚو تمام چیٖزن منٛز چھُ گۄڈٕ ادب وُچھُن، نبی پاک علیہ السلامن ہُنٛد طریٖقہٕ وُچھُن، رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد۔ خاندر کٔرِو، اتھ منٛز تہِ چھُ وُچھُن طریٖقہٕ کیٛاہ اوس نبی پاکن ہُنٛد۔ بہٕ چھُس بار بار یہِ ونان، وٕنکٮ۪ن چھُ خاندر گژھان ہیٚنٛدٮ۪ن ہیٚنٛدٮ۪ن طریٖقن پٮ۪ٹھ۔ معٲفی دیٖزیو مےٚ، پتہٕ ٲسۍ تن سُہ خبر کوتاہ بوٚڑ دیٖنُک دم دِوان۔ مگر طریٖقہٕ کمن ہُنٛد چھُ؟ ہیٚنٛدٮ۪ن ہُنٛد۔ طریٖقہٕ چھُ غٲرن ہُنٛد، طریٖقہٕ چھُ مُشرِکن ہُنٛد، طریٖقہٕ چھُ۔ تُہۍ چھِو نا وٕچھان سوشل میٖڈیاہس پٮ۪ٹھ؟ آز چھُ ہیٖروَن تہٕ ہیٖرویِن ہٕنٛدۍ پٲٹھۍ یِوان کیٛاہ کرنہٕ؟ خاندر کرنہٕ۔ خاندر حظ، پتہٕ گوٚو ڈانس، پتہٕ گوٚو رقص۔ أسی ونان، اسہِ چھُ تاجدارس سۭتۍ کیٛاہ؟ محبت۔ تتہِ ما چھے مٲنٛزِ راتھ تہٕ ملہٕ مٲنٛز؟ تتہِ کیٛاہ چھُ؟ تتہِ چھُ ولیمہ، چھُنا؟ تتہِ چھُ سنت رسول اللہ ہُنٛد۔ از چھُ ژور ژور دۄہ برونٛٹھ پٮ۪وان کیٛاہ دیُن؟ ٹینٹ۔ پانٛژھ دۄہ برونٛٹھ۔ کیٛاہ حض گٔے؟ از گٔے اکھ راتھ، پگاہ گٔے بیٛاکھ گٮ۪وَن والٮ۪ن ہٕنٛز، کٲلۍ کٮ۪تھ گٔے فلٲنٮ۪ن ہٕنٛز، پتہٕ گٔے فلٲنٮ۪ن ہٕنٛز۔ از چھا کم رٲژ؟ تتہِ اوس شارٹس منٛز نکاح کٔرِو، بس۔ حضورو فرمایہِ، ییٚلہِ یہِ نکاح کٔرِو، امیُک خٲطرٕ دِیِو لُکن دعوت، یا کٔرِو مسجد منٛز۔ کیٛاہ کٔرِو؟ یہِ أنۍوُن، یہِ راز أنۍوُن مسجد منٛز۔ اتی فرمایکھ، بہتریٖن دۄہ چھُ نکاح خٲطرٕ جمعہ۔ کیٛاہ چھُ؟ اگر کٲنٛسہِ مہرازس نکاح آسہِ، مہراز آسہِ نا یُن، مےٚ باسان سُہ گژھِ یُن جمعہ دۄہٕے۔ وٕنکٮ۪ن اکھ بوزِ خطبہٕ تہِ، بیٚیہِ پرِ جمعہ تہِ، شامس یی پتہٕ نی پننہِ خاندارنہِ تہٕ اللہ اللہ تہٕ خٲر صلاح۔ مگر اسہِ کیٛاہ بنوو ییٚتہِ ٹرٛنٛڈ؟ مہراز گوٚژھ یُن 11 بجہِ۔ یہِ 11 بجہِ توٚر نہٕ مےٚ فِکرِ، یہِ کُہُنٛد طریٖقہٕ چھُ۔ راتھ کیُتھ مہراز یُن کُہُنٛد طریٖقہٕ چھُ؟ یہِ کمن ہُنٛد طریٖقہٕ؟ یہ کسی کا طریقہ نہیں، غٲرن ہُنٛد تہِ چھُے نہٕ یہِ۔ یہ ابلیس کا طریقہ ہے۔ سُلہِ یِیِو، سُلہِ نیٖرِو۔ کورِ مول تہِ ویزا، گوٚبرٕ مول تہِ ویزا، 10 ہمسایہِ گامس منٛز یِم تہِ ویزا۔ پتہٕ گٔے پٹاخے، پتہٕ گٔے توپہٕ لگاونہِ، پتہٕ گٔے ٹاس تراوٕنۍ۔ اللہ تعالیٰ کٔرِن پناہ، مانگیو خدا کی قسم، یہ اسراف ہے، یہ شیطانیت ہے، یہ فضول خرچی ہے، اس کو قلع قمع کرو۔ کل پننٮ۪ن زنگن پٮ۪ٹھ أسۍ کھڑا گژھو، دعویٰ ہٮ۪ککھ نہٕ ژٕ کٔرِتھ کینٛہہ۔ کیٛاہ چھُکھ دعویٰ کران؟ بہٕ چھُس تاجدار سُنٛد دعویدار۔ معافی دیٖزِ مےٚ، آج کل جو دیکھ رہا ہوں، جذباتی ہو رہا ہوں۔ کیٛازِ بہٕ چھُس دپان سماجس منٛز گژھِ کُنہِ طریٖقہٕ سُدھار یُن، سماج گوٚژھ کُنہِ طریٖقہٕ سُدھرُن۔ اللہ تعالیٰ کٔرِنو نارس گُلزار، پروردگار ہٲوِنو قرآنُک بہار، طریٖقہٕ رٔٹِو رسوٗلِ تاجدارن ہُنٛد۔ 500 رۄپیہِ باپتھ دعائے شفا، ایک زیر علاج ہے مریض کی طرف سے مسجد کو دعائے شفا۔